یہِ چھُنہٕ بدل کانٛہہ دیٖن کینٛہہ، یہِ چھُ حنفیت، چھُس وَنان حنفیت۔ مےٚ ہوو پٔتمہِ پھِرِ پوٚرمُت پوٗرٕ رِسالہٕ دُعاہَس مُتعلِق حضرت تھانوی ہُنٛد، پوٚرُم نا پوٗرٕ؟ مےٚ دوٚپ، تُہۍ دٔپِو، یہِ چھُ شِدت شاید کَتہِ تام کران، ییٚتہِ چھِنہٕ سٲنۍ، یِہوٚے یوت چھُنہٕ اَمہِ طبقُک کینٛہہ، اَمہِ پۄختہٕ حنفیتُک۔ ییٚتہِ کۭتیٛاہ پۄختہٕ حنفیتٕکۍ مولوی، تِم کیٛازِ نہٕ وَنان؟ تِمَے کران۔ مےٚ دوٚپ، اَوَے مےٚ مہٕ کٔرِو اعتراض، بہٕ بوزناوو۔ بوزنٲیِم نا تَمہِ دۄہ؟ تَمہِ دۄہ بوزنایو مےٚ تۄہہِ، ژورو اِمامو منٛز چھِ ترٛٮ۪ن اِمامَن نِش کینٛہہ شرٲیطو سان اجتمٲعی دُعاہَس گُنجٲیِش۔ امام مالک، امام احمد بن حنبل، امام شافعی رحمہم اللہ، تِمن نِش چھِ کانٛہہ گُنجٲیِش کینٛژھو شرٲیطو سان۔ لیکن امام ابو حنیفہ علیہ رحمہ چھُنہٕ ذرہ برابر مانان اجتمٲعی دُعا، چھُنہٕ ماننٕے، بالکل انکار، دپان نہ، بالکل نہٕ۔ ییٖژ چھِ شدت کتھ منٛز؟ اجتمٲعی دُعاہس منٛز ییٖژ شدت۔ دپان اتھ منٛز چھُنہٕ اکُے فساد کینٛہہ، اتھ منٛز چھِ ہتہٕ بٔدۍ فساد۔ تِم گٔنٛزرٲے مےٚ پتہٕ تمہِ وِزِ۔ گۄڈٕنیُکُے فساد چھُ یِہوٚے کہِ یہِ چھُ دیٖن کِس ناوس پٮ۪ٹھ یِوان۔ اور یہِ نسا چھُ دیٖنُک لٲزمی حُکُم۔ یہِ چھُنہٕ دیٖنُک لٲزمی، تُہۍ چھِو سمجھان لٲزم، گوٚو بوٚڑ چیٖز۔ اور نمبر 2، بلکہِ قرآنٕچ آیت ٲس دُعاہس مُتعلِق مےٚ پٔرۍ، "ادعوا ربکم تضرعا وخفیة"۔ تُہۍ کٔرِو اللہ پاکس زارٕ پار تضرعا، گِڑگِڑاتے، وخفیة، پوشیدٕ۔ ییٚلہِ پوشیدٕ چھُ اصوٗلٕے دُعاہُک اللہ پاک اورَے دِوان، پوشیدٕ کر گژھِ؟ ییٚلہِ پانس پانس کرو۔ ہے، اکھ گوٚو پوشیدٕ، دروازٕ تھوٚو بنٛد، یہِ چھُ یی پوشیدٕ۔ بیٛاکھ گوٚو سٲری چھِ پانس پانس، ییٚمِس چھَنہٕ پَیی یہِ کیٛاہ چھُ منٛگان، مےٚ چھَنہٕ پَیی یہِ کیٛاہ منٛگان، یہِ تہِ کیٛاہ چھُ؟ یہِ تہِ چھِ پوشیدٕ، چھِ یہِ تہِ شکل، یعنی پنُن پنُن دُعا۔ اللہ پاک چھُ بٕتھِ یۄس آیت چھِ، سۄ چھِ نٹھ تُلان۔ بہٕ ہٮ۪کہٕ نہٕ پننیو الفاظو منٛز یہِ چیٖز ؤنِتھ۔ حضرت تھانویَن ہُنٛد چھُس نقل کران، اس لیے چھَم جُرت گژھان۔ اللہ تعالیٰ چھُ فرمان، "ان اللہ لا یحب المعتدین"۔ حدٕ نٮ۪بر نیرن والٮ۪ن نسا چھُنہٕ اللہ تعالیٰ پسند۔ اور حضرت تھانوی چھُ أتی فرماوان، دَپان، ہے، اللہ تعالیٰ ؤنۍ زٕ کتھ۔ دُعا کٔرِو پانس پانس، لۄتہِ لۄتہِ کٔرِو دُعا۔ پتہٕ چھُ فرماوان، حدٕ نٮ۪بر نیرن والٮ۪ن چھُنہٕ اللہ پاک پسند کران کینٛہہ۔ دَپان، حدٕ نٮ۪بر نیرن وول کٕم چھِ؟ یہِ چھا یِمو نٮ۪برٕ کنۍ ژوٗر کوٚر، یِمو نٮ۪برٕ کنۍ زِنا کوٚر، یِمو لوٗٹ مار کوٚر، یِمو بدل کانٛہہ گۄناہ کوٚر؟ فرمان، ییٚتٮ۪ن چھُ اَمیُک حدٕ نٮ۪بر نیرن والٮ۪ن ہُنٛد تعلق دُعاہس سۭتۍ۔ کتھ سۭتۍ؟ ہے، اَتھ چھِنہ کتھ چلان کمِچ؟ اس لیے حدٕ نٮ۪بر نیرن وٲلۍ تہِ کتھ منٛز چھِ؟ دُعاہس منٛز۔ حضرت تھانوی فرماوان، ییٚلہِ اللہ تعالیٰ ہن ووٚن پانس پانس مٔنٛگِو، آہستہٕ آہستہٕ مٔنٛگِو، اَمیُک مطلب گوٚو پانس پانس دُعا منٛگُن، یہِ چھُ شرعن مطلوب۔ اور اگر کرٛٮ۪کہٕ ناد کوٚر، یعنی اجتمٲعی شکل تتٮ۪ن ٲسۍ، ییٚتٮ۪ن نہٕ شریعتن اجازت دیُت۔ اللہ تعالیٰ فرماوان، یِم چھِ تیٚلہِ حدٕ نٮ۪بر نیرن وٲلۍ۔ اور حضرت تھانوی فرماوان، یُس حدٕ نٮ۪بر نیرن وول آسہِ، اللہ تعالیٰ فرماو، لا یحب، بہٕ چھُسن نہٕ پسند کران۔ ییٚلہِ نہٕ اللہ تعالیٰ ہن یہِ پسندٕے کوٚر، کُس؟ حدٕ نٮ۪بر نیرن وول، ییٚمہِ حظ، کیٛاہ چھِس وَنان، فرض نٮ۪مازِ پتہٕ بڑِ بڑِ دُعا کران، یکجا کرن وٲلۍ دیٖن سمجھِتھ، یِم چھِ حدٕ نٮ۪بر درٛٲمٕتۍ۔ ییٚلہِ نہٕ اللہ تعالیٰ ہس پسندٕے، قبوٗل کر گژھِ؟ یہِ نَے أڈرَس قبوٗل گژھِ۔ حضرت تھانویَن ہٕنٛز کَتھ چھُسو وَنان۔ یہِ ؤٹھزیو، یہِ چھُ لیٖکھِتھ، یہِ رِسالہٕ چھُ مُکمل۔ اَمیُک ترجمہٕ، اُردو ترجمہٕ چھُ کوٚرمُت مُفتی شفیع صٲب رحمتہ اللہ علیہ۔ جواہر الفقہس منٛز چھُ مُکمل یہِ رِسالہٕ، تَتھ منٛز وٕچھزیو تُہۍ یہِ کوٗتاہ سوٚن مضموٗن چھُ یہِ۔ فرماوان، یِم بَڑِ بَڑِ اجتمٲعی دُعاہَس لٲزِم سمجھِتھ کران چھِ، یِم چھِ حدٕ نٮ۪بر نیرن وٲلۍ۔ اللہ تعالیٰ فرمان، مےٚ چھُنہٕ پسنٛد۔ ییٚلہِ نہٕ پسنٛدٕے، تُہۍ کَتھ پٮ۪ٹھ گوٚوٕ اطمینان، اَسہِ ووت واریاہ، یہِ گوٚو قبوٗل؟ اللہ تعالیٰ فرمان، مےٚ چھُو نہٕ تُہۍ پسنٛدٕے، یُس نہٕ پسنٛدٕے آسہِ، سُہ گژھِ قبوٗل؟ حضرت تھانوی صاف فرماوان، یہِ دُعا چھُنہٕ مستحق قبوٗلیتُک کینٛہہ۔ اس لیے دُعا یُس زن أسۍ ونان چھِ، دُعا چھُ انفرٲدی۔ کیٛاہ چھُ؟ دُعا چھُ انفرٲدی۔ ہاں، کُنہِ وِزِ چھُ اجتمٲعی تہِ، تتھ چھُنہٕ مےٚ ووٚن سُہ چھُ کُنہِ وِزِ، لیکن اصل یُس دُعا چھُ، سُہ کیٛاہ چھُ؟ سُہ چھُ انفرٲدی۔ نبی علیہ الصلوۃ والسلامو چھُ